نیران۔ یِتھ پٲٹھۍ کُنہِ گرٕ منٛز چھُ جنازٕ نیران، یِتھَے پٲٹھۍ درٛاو امام حسین خیمہٕ منٛز۔ کانٛہہ بیٖب تہِ ودان، بیٛاکھ بیٖب ودان، کانٛہہ بیٖب پیٚیہِ خاکس پٮ۪ٹھ۔ جناب زینب ؤژھ تھوٚد۔ کیٛاہ کوٚر؟ محبو، جناب زینب سٕنٛدِ بٲے مےٚ تَگہِ نہٕ وَنُن، مگر تۄہہِ تَگیو وَدُن جناب زینب سٕنٛدِ ناوٕ۔ تِتھَے حضرت زینب کربلا، تِتھَے حضرت زینب۔ تِتھَے حضرت میدانے وُچھ ییٚلہِ بٲیِس تِتھَے حضرت وُچھ ییٚلہِ بٲیِس۔ جوانو، بزرگو، میانیو عزیزو، آمٕتۍ چھِو ودنہِ امام حسین۔ تِتھَے حضرت۔ کیٛاہ کوٚر جناب زینب؟ ییٚلہِ وُچھُن بوے حسین نیران میدان۔ کیٛاہ حض کوٚرُن عزادارو، سانہِ برادرو؟ پتہٕ پتہٕ، بہٕ لگے پتہٕ۔ تِتھَے حضرت۔ ییٚلہِ بٲیِس۔ اکھ منظر أنۍزِ سُہ امام حسین، ییٚمِس دۄہس چھُ دۄہو ڈوٚکرومُت، دۄہو ڈوٚکرومُت، بٲے دۄکھن پھُٹرومُت، بیٚیہِ اکھ بٲے دۄکھن سوٗر کوٚرمُت۔ یِہوٚے دۄکھلت مول چھُ دَپان نیرُن بنٛد۔ یُتھُے خیمہٕ منٛز درٛاو، پتہٕ پتہٕ درٛایَس جناب زینب، پتہٕ پتہٕ درٛایَس کران واویلا۔ کران واویلا۔ پتہٕ پتہٕ درٛایَس کران۔ کیٛاہ ہٮ۪تھ درٛایہِ جناب زینب پتہٕ پتہٕ امام حسینس؟ پان ماران اتھٕ رچھِ اَڑِ کجہِ ہٮ۪تھ۔ سون ہیوٗ کس تہٕ مرنہٕ سکھر بیٚنہِ لٔج یور۔ کران واویلا، پتہٕ پتہٕ درٛایَس کران۔ کورِ مالیا، ہے کورِ مالیا، کرہا نہ اَکہِ لَٹہِ پنٕنۍ کوٗر یاد۔ پتہٕ پتہٕ امام حسین کورِ پان مارانٕے، اتھٕ رچھِ اَڑِ کجہِ ہٮ۪تھ۔ آے اتھ مسافری بیٚنہِ لٔجی۔ آیو۔ یہِ آسیا ووٚنمُت جناب؟ ژےٚ ٲسی بٲے تہِ قبر تہِ۔ نہ چھی بٲے، نہ چھی قبر۔ نہ چھی حضرت عباس، نہ چھی علی اکبر۔ ژٕ مٔرۍزِ نہٕ بایا غم، اگر نہٕ حضرت عباس چھی، اگر نہٕ علی، مگر بہٕ زینب چھَس نا وُنہِ زِندٕ۔ پتہٕ پتہٕ درٛایَس کران۔ پان ماران، اتھ رچھِ اَڑِ کجہِ ہٮ۪تھ۔ جناب زینب دِنو جزا۔ بایو! حضرت یوسف بیٚنہِ، تٔمِس روو اَکُے یوسف۔ تٔمِس ٲسۍ 10 بٲے زِندٕ، مگر میون ہیوٗ کس گوٚو مالنیو؟ بوٗزوٕ، بوٗزوٕ؟ مےٚ گوم 10، مےٚ گوم 10، رٲوِم 18، چھُم نہٕ بیٚیہِ کانٛہہ، چھُم نہٕ بیٚیہِ کانٛہہ۔ گوم 10، رٲوِم 18۔ بٲے جانے، کِتھ پٲٹھۍ ترٛاوَتھ کُنُے؟ جناح تھپھ کران۔ کٲنٛسہِ چھُ امام حسینہِ عبایہِ تھپھ۔ جناب زینبس چھُ امام حسینس اتھس تھپھ۔ کٲنٛسہِ بیٚیہِ چھُ ذوالجناحٕچ لاکم رٔٹمٕژ۔ سٲری چھِ تھپھ کٔرِتھ۔ امام حسین چھُ زانان، اگر بہٕ ذوالجناحس دِمہٕ حرکت، ذوالجناح نیرِ۔ بیٚنٮ۪ن کورٮ۪ن گژھن ودان ودان غش۔ امام حسینن کٔر حکمت۔ أمۍ دیُت پایہِ مُبارکہٕ سۭتۍ رژھِ ہنا زیٖر ذوالجناحس۔ ییٚمیُک مطلب اوس، ذوالجناح، تِتھ پٲٹھۍ نیٖرزِ، تِتھ پٲٹھۍ نیٖرزِ، زن ژٕ درٛاکھ پانے، زن نہٕ مےٚ ووٚنمُے۔ پانٛژھ کِنہٕ 10 قدم درٛاو ذوالجناح برونٛٹھ، رس، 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 رس درٛاو برونٛٹھ۔ یا تہِ کٔڑِن 10 قدم برونٛٹھ، نتہٕ پیٚیہِ جناب زینب خاکس پٮ۪ٹھ۔ خاکس پٮ۪ٹھ پیٚیہِ جناب زینب۔ حضرت فضہ آیہِ۔ جناب فضن تُج تھوٚد۔ حضرت فضن رٔٹنس تھپھ۔ جناب زینب ؤژھ تھوٚد۔ گژھ بہٕ وۄنۍ چھَہم ہوا۔ گژھ بہٕ وۄنۍ چھَہم ہوا۔ مسافری، مسافری۔ گژھ بہٕ وۄنۍ چھَہم ہوا۔ مسافری۔ بایو۔ ییٚلہِ یِمن نوٚمن عزادار، یِم عزادار دِن اکھ باتھا جناب زینب۔ گژھ بہٕ وۄنۍ چھَہم ہوا۔ آیا تھٲوۍ زٮ۪م معاف، درپیش مےٚ چھے یہِ مےٚ ما چٲنۍ برٛانٛدۍ گژھن بیٚنہِ لٔجیو۔ میانہِ بٲے مدنو آزم۔ تشریٖف تھٲیِو۔ بیٚیہِ اَکہِ پھِرِ وَن۔ بہٕ وَنہٕ، اگر تُہۍ بِہِو پَتھر۔ آے مےٚ ما حسین وَنُک لول یِیَم۔ بیٚیہِ لٔجیو۔ آے زم کُنہِ کُنہِ خوابہٕ سۭتۍ اندر یِوان۔ مےٚ کتہِ سا ژےٚ سِوا آرام یِیہِ، بٲے جِگرو۔ وۄنۍ چھُ یی صدا۔ آے زم کُنہِ کُنہِ خوابہٕ سۭتۍ اندر یِوان۔ ٲخری کتھ بوٗزۍزیو۔ دُعا، ٲخری کتھ۔ جناب زینب کٔرۍنو شامٕچ کربلہٕچ زیارت نصیب۔ وقتا گوٚو۔ کربلُک ماربار وٕچھِتھ، بٲین ہٕنٛز شہادت وٕچھِتھ، اکہِ دۄہ گٔے مدیٖنس کرٛیکھ۔ مدیٖنس گٔے کرٛیکھ۔ مدیٖنہٕ کیو لوٗکو، ہیا نٮ۪بر نیٖرِو۔ کیٛازِ؟ دپان، آز چھےٚ واپس آمٕژ جناب زینب۔ واپس چھِ آمٕژ جناب زینب، مگر سۄ چھو نہٕ مانان مدیٖنہٕ اژُن کینٛہہ۔ سۄ چھو مدیٖنہٕ نٮ۪بر۔ مدیٖنہٕ چہِ مستوٗرات درٛایہِ سارے پانہٕ وٲنۍ۔ اَتہِ وٕچھُکھ أکِس جایہِ بیٖبا ڈۄکیمٕژ مرگن ژٔٹِتھ۔ یہِ سیٚکہِ پٮ۪ٹھ بِہِتھ، جناب زینب سیٚکہِ پٮ۪ٹھ بِہِتھ، جناب زینب کران دُعا، خدایا، گواہ چھُکھ ژٕ خدایا، ییٚلہِ بہٕ مدیٖنہٕ درٛایاس، مےٚ ٲسۍ کم کم بٲے فِکر سۭتۍ۔ آز ییٚلہِ مدیٖنہٕ ژایَس، آز چھے نہٕ مےٚ بے کسی ورٲے بیٚیہِ کینٛہہ۔ مدیٖنہٕ چہِ مستوٗرات آیَس برونٛٹھ کُن۔ دوٚپہَس، یا زینب، کربلا باین کوٚر ہے تماما، کوٚر ہے تماما، کربلا باین کوٚر۔ اما اسہِ وَن، ژےٚ کربلا آیہِ، امام حسین چھُنہٕ سۭتۍ۔ کینٛہہ نشانے، کینٛہہ نشانے۔ امام حسینُن روٗدمُت چھُے نا۔ دوٚپنکھ، آ، امام حسینُن چھُم اکھ نشان۔ مگر بیٖبو، تُہۍ نہٕ ہیٚکِو نہٕ وٕچھِتھ۔ مےٚ چھُ اکھ نشان امام حسین سُنٛد۔ دوٚپہس کیٛاہ؟ کوٚر جناب زینبن بٲے سُنٛد خوٗن جامہ۔ وَن مِصرِ، وۄنۍ گژھِ گژھُن حسین۔ خوٗن جامہ کوٚڑ جناب زینبن بٲے سُنٛد۔ کوٚڑ جناب زینبن بٲے سُنٛد۔ ٲسٕکھ بیوٚن۔ کیٛاہ ووٚن؟ مدیٖنہٕ کیو مستوٗراتو کیٛاہ ووٚن؟ مدیٖنہٕ کیو مردو کیٛاہ ووٚن؟ اَگ سانیو مرنہٕ وِزِ میوٗلُے نہٕ ترٛیشہِ داما۔ مرنہٕ وِزِ میوٗل۔